نمازِ اندر پران إياك نعبد وإياك نستعين۔ نمازِ ہٕنٛز سلام پھِرِتھ نبیَس آلو، ؤلیَس آلو، بُزرگس آلو، پیٖرس آلو، تیا ریٚشہٕ مٲلِس آلو، فلٲنۍ فلٲنۍ بُزرگن آلو۔ ییٚلہِ أسۍ یہِ نبی مانہون رۄب سٕنٛدۍ پٲٹھۍ، تیٚلہِ کتہِ کرو أسۍ بدعت نبی سٕنٛدِس ناوس پٮ۪ٹھ؟ تی حض؟ ییٚلہِ أسۍ یہِ نبی مانہون تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ ماننُک مطالبہٕ کوٚر رب العالمیٖنن، تیٚلہِ فرمو رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ، "ترکت فیکم امرین"، میانیو اُمتیو، مےٚ ترٛٲے تۄہہِ کُن زٕ چیٖز، زٕ حُکم، زٕ امر، امرین، صیغۂ تثنیہ۔ مےٚ ترٛٲے تۄہہِ کُن زٕ حُکم۔ بیٚکِس رِوایتس اندر فرمووُکھ، "ترکت فیکم شیئین"۔ دۄیو حُکمو پتہٕ ووٚنُکھ، مےٚ ترٛٲے تۄہہِ کُن زٕ چیٖز۔ أسۍ چھِ وَنان مولانا حالی رحمت اللہ علیہ، دَپان، "کہیں تھا گھوڑا بڑھانے پہ جھگڑا، کہیں تھا پانی پلانے پہ جھگڑا، یوں ہی روز ہوتی تھی تکرار ان میں، یوں ہی روز چلتی تھی تلوار ان میں۔" یِم ٲسۍ اوٗنٹ یا گُر أکِس قبیٖلس برونٛہہ ترٛیش چاوناونس پٮ۪ٹھ ؤری وادن ہٕنٛز لڑایہِ کران۔ پتہٕ کیٛاہ فرمان دپان، "اتر کر حرا سے سوئے قوم آیا اور ایک نسخۂ کیمیا ساتھ لایا۔" مگر ییٚلہِ مہربان سپُد رب العالمین کائناتس، ییٚلہِ اللہ تعالیٰ ہس ترس آو کائناتس، کائنات کٮ۪ن انسانن پٮ۪ٹھ، کائناتٕکۍ یِم مشکلاتٕکۍ تہٕ بد امنی ہٕنٛدۍ حالات وٕچھِتھ، قرآن مقدس چھُ ونان، ساروی کھۄتہٕ بد امنی گٔے ییٚلہِ شِلُک آسہِ گژھان۔ اَسہِ چھُ عرفی طور پننہِ کم عقلہِ تہٕ محدوٗد علمہِ اعتبار بد امنی ووٚنمُت بدل چیٖزس۔ وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين الغائبين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ صلی اللہ علیہ وسلم۔ چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ یِم تراون چھِ تِم گمراہ، کتاب اللہ رسول اللہ۔ یِم تراون چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوان چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ صلی اللہ علیہ وسلم۔ سٲری حمد و ثنا، سٲری تعریف، تمام قسمٕچ بزرگی تہٕ برتری اللہ رب العالمین سٕنٛدِس ذاتِ مبارکہس سزاوار، یُس ربِ کائنات، ییٚمہِ کائناتُک پالن ہار، سون رزق رسا، سون مشکل کشا، سون حاجت روا، سون فریاد رس، ییٚمہِ ربِ کائناتن أسۍ یتھ کائناتس اندر انسٲنی شکل و صورتس اندر پٲدٕ کٔرِتھ مسلمانن ہٕنٛدٮ۪ن صفن اندر شٲمِل فرمٲے۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود و سلام تمام جميع انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمتاً للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم ربِ کائناتن یتھ کائناتس خٲطرٕ پننہِ طرفہٕ ٲخری نبی تہٕ ٲخری رسول بنٲوِتھ مبعوث فرمٲے۔ ماہ ربیع الاول چھُ چلان اور ماہ ربیع الاولٕے چھُ سُہ اسلٲمی کیلنڈر اعتبار سُہ رٮ۪تھ، یتھ رٮ۪تس اندر عرش مجیدٕکۍ ربِ کائناتن یتھ کائناتس اندر تولد فرمٲے رسول اکرم صلی اللہ علیہ وسلم۔ سیرت طیبہ ہُک مطالعہ آسہِ تۄہہِ میانہِ کھۄتہٕ بغور انشاءاللہ۔ مکہ مکرمہ ہُک سُہ سرزمین، یتھ سرزمینس اندر سیرت نگارن ہٕنٛدِ لیکھنہٕ اعتبار کُس گۄناہ اوس نہٕ، یُس گۄناہ نہٕ تتھ سرزمینس اندر گژھان اوس۔ شرک باللہ، یہِ اوس کھُلم کھُلہ گژھان، بلکہ ٲسۍ کعبۃ اللہس اندرٕے یوت تمہِ قومہٕ کیو لوٗکو 360 بُت تھٲومٕتۍ نصب کٔرِتھ۔ مےٚ چھُ تۄہہِ آز ونُن یِمن مختصر منٹن، پیغامِ ربیع الاول کیٛاہ چھُ یتھ اُمتس؟ ییٚمہِ ربیع الاولن کُس پیغام چھُ دیُتمُت کائناتس بصورت محمد رسول اللہ؟ شاگردان الفاظن اندر، خانہ کعبہٕ سٕے یوت اندر ٲسۍ 360 بُت، یِمن باقاعدٕ حاجات ٲسۍ منٛگنہٕ یِوان، یِمن باقاعدٕ نذر و نیاز اوس چڑھاونہٕ یِوان، یِمن لُکھ ٲسۍ یٲری منٛگان، اولاد منٛگان، یاوری منٛگان، روزگار منٛگان، مدد منٛگان۔ علماء کرام چھِ لیکھان، کُس گۄناہ نہٕ، یُس گۄناہ نہٕ تتھ سرزمینس اندر گژھان اوس۔ یتیمن، مۄنڈن، مسکینن سۭتۍ ٲس ظلم زیادتی۔ اگر اکہِ قبیلُک شخص پننِس اوٗنٹس یا پننِس گُرِس بیٚیہِ قبیلہٕ کِس شخصس برونٛہہ تریش چاونایہِ ہے، یوٗت ٲسۍ تِم جاہلانہٕ صفت انسان، تِم ٲسۍ أتھۍ معموٗلی مسلس پٮ۪ٹھ ؤری وادن ہٕنٛز لڑایہِ کران۔ قتل و غارت گری ٲس گژھان۔ معصوم کورِ آسہٕ زندے درگور کرنہٕ یِوان۔ یِم چھِ مکہ مکرمہٕکۍ، تمہِ سرزمینٕکۍ تِم حالات، ییٚلہِ وۄنۍ کائناتس اندر تولد اوس سپدنَے محمد رسول اللہ۔ شرابُک اوس دورِ دورہ۔ سٲری گۄناہ یِمن گۄنہن ہُنٛد تصور کائناتس اندر۔ فرماوان، کُس گۄناہ نہٕ، یُس گۄناہ نہٕ تتھ سرزمینس اندر تمہِ سرزمینٕکۍ روزن وٲلۍ لُکھ ٲسۍ انجام دِوان۔ أسۍ چھِ ونان مولانا حالی رحمت اللہ علیہ، دپان، کہیں تھا گھوڑا بڑھانے پہ جھگڑا، کہیں تھا پانی پلانے پہ جھگڑا، یوں ہی روز ہوتی تھی تکرار ان میں، یوں ہی روز چلتی تھی تلوار ان میں۔ یِم ٲسۍ اوٗنٹ یا گُر أکِس قبیلس برونٛہہ تریش چاوناونس پٮ۪ٹھ ؤری وادن ہٕنٛز لڑایہِ کران۔ پتہٕ کیٛاہ فرمان دپان، اتر کر حریٰ سے سوئے قوم آیا اور ایک نسخۂ کیمیا ساتھ لایا۔ مگر ییٚلہِ مہربان سپُد رب العالمین کائناتس، ییٚلہِ اللہ تعالیٰ ہس ترس آو کائناتس، کائنات کٮ۪ن انسانن پٮ۪ٹھ، کائناتٕکۍ یِم مشکلاتٕکۍ تہٕ بد امنی ہٕنٛدۍ حالات وٕچھِتھ، قرآن مقدس چھُ ونان، ساروی کھۄتہٕ بد امنی گٔے ییٚلہِ شرک آسہِ گژھان۔ اسہِ چھُ عرفی طور پننہِ کم عقلہِ تہٕ محدوٗد علمہِ اعتبار بد امنی ووٚنمُت بدل چیٖزس۔ فرماوان، بد امنی ٲس تتھ معاشرس اندر، کیازِ اللہ تعالیٰ سٕنٛدِ الوہیتُک، ربوبیتُک تصور اوس لُکن درٛامُت۔ تِم ٲسۍ نہٕ أکِس رب العالمینس پننٮ۪ن عباداتن ہُنٛد حقدار، پننٮ۪ن دعاہن ہُنٛد بوزنُک طاقتور سمجھن وٲلۍ سمجھان۔ مگر ییٚلہِ اللہ رب العالمینن مبعوث کوٚر کائناتس اندر محمد رسول اللہ، بے شمار نعمژٕ چھِ اللہ تعالیٰ ہن دِژمژ اَسہِ۔ مگر رسول اکرم صلی اللہ علیہ وسلم سٕنٛز وٲحد نعمت، یتھ پٮ۪ٹھ اللہ تعالیٰ ہن فرموو، لقد من اللہ علی المؤمنین۔ کائنات کیو مومنو، مسلمانو، أکِس رب العالمینس منگن والیو، جُکن والیو، اللہ تعالیٰ چھُ احسان جتلٲیِتھ واز پران، قرآن مقدسس اندر آیت کریمہ نٲزِل فرماوان، لقد من اللہ علی المؤمنین۔ بتحقیق کوٚر مومنن، مسلمانن، موحدن پٮ۪ٹھ احسان رب العالمینن۔ احسان کمہِ رنگ کوٚرنکھ؟ اذ بعث فیہم رسولا۔ ییٚلہِ تِمنٕے اندرٕ از نسلِ بشر، از نسلِ انسان، تِمنٕے اندر پنُن رسول، پنُن پیغمبر مبعوث کوٚرُن، محمد رسول اللہ۔ بشر ونُن چھُنہٕ، اللہ تعالیٰ رٔچھِن، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکہ سۭتۍ بے ادبی کینٛہہ۔ یہِ فرموو قرآن مقدسن۔ اللہ تعالیٰ فرموون، قل، فرمٲیِو پننِس اُمتس، میانٮ۪ن بندن، یا رسول اللہ، انما انا بشر مثلکم، میانیو اُمتیو، میٲنِس نامِ مبارکہس پتہٕ مےٚ پٮ۪ٹھ درود سوزن والیو، انما انا بشر مثلکم، بہٕ چھُس تۄہے ہیوٗ بشر انسان۔ مےٚ تہِ چھُ عیال، مےٚ تہِ چھِ خاندارنہِ، مےٚ تہِ چھِ شُرۍ، مےٚ تہِ چھِ زینُن، خرچاوُن، گریلو معاملات، رشتہٕ دٲری، ہمسایگی، مےٚ تہِ چھِ یِم سٲری معاملات۔ مگر أسۍ وَنو نہٕ، اللہ تعالیٰ رٔچھِن، گُستٲخی، اَسہِ ہیوٗ بشر، بلکہِ وَنو أسۍ بشرو اندرٕ، تمام کائنات کیو انسانو اندرٕ سید البشر محمد رسول اللہ۔ اللہ تعالیٰ فرماوان، دپان، مےٚ کوٚر مومنن احسان۔ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس سوزنس اللہ رب العالمین فرماوان، کائنات کیو انسانو، مےٚ کوٚر مےٚ احسان، مےٚ تھٲو مےٚ منت کہِ مےٚ کوٚر تۄہہِ اندرٕ مبعوث محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ صحیح حدیث مبارک، صحیح الجامعس اندر اونمُت۔ شیخ البانی رحمت اللہ علیہ دِوان صحیح قرار۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو فرموکھ، انا دعوت ابراہیم، انا دعوت ابراہیم۔ بہٕ ہسا چھُسو حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا۔ کیازِ تۄہہِ آسہِ معلوم، تۄہہِ آسہِ پننٮ۪ن خطیبن، واعظن نِش، پننٮ۪ن مبلغن نِش بوٗزمُت، حضرت ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ کعبۃ اللہ تعمیٖر کوٚر، امہِ پتہٕ مٔنٛگۍ تٔمۍ دعا۔ اکھ دعا مۄنگُن پننِس خانہ کعبس متعلق، یُس زن بنووُن پننیو اتھو۔ سۭتۍ اوسُس پنُن فرزند لخت جگر حضرت اسماعیل علیہ الصلوۃ۔ دعا کیٛاہ مۄنگُن؟ دعا مۄنگُن، ربنا تقبل منا انک انت السمیع العلیم۔ یہِ اوس اکھ دعا۔ مگر ییٚتٮ۪تھ فرمو رسول اللہ صلی اللہ علیہ وسلم ہو، فرموکھ، "انا دعوة ابراہیم وکان آخر من بشر بی عیسیٰ ابن مریم۔" بہٕ ہسا چھُسو حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا۔ اور ساروی کھۄتہٕ ٲخرس دِژوٕ میانہِ یِنٕچ، میانہِ آمدٕچ بشارت حضرت عیسیٰ علیہ الصلوۃ والسلام۔ دعا کیٛاہ کوٚر حضرت ابراہیم علیہ السلامن؟ حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا چھُ رب العالمینن اوٚنمُت قرآن مقدسس اندر۔ دعا کیٛاہ اوس؟ یہِ قرآن کوٚرُن نٲزِل ییٚمہِ اُمت کِس پیغمبر محمد رسول اللہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمس یہِ آیتِ کریمہ نٲزِل آسہِ گٔمٕژ کہِ چانہِ بعثت خٲطرٕ، چانہِ مبعوث گژھنہٕ خٲطرٕ حض چھُ دعا کوٚرمُت، پنُن دستِ دراز کٔرمٕتۍ، دامن پھہلٲومٕتۍ رب العالمین سٕنٛدِس دربارس اندر توحیدٕکۍ علم بردار خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ دعا کیٛاہ چھُکھ کوٚرمُت؟ ربنا وابعث فیہم رسولا۔ ربنا، اے سانہِ رۄبا، اے میانہِ رۄبا، وابعث فیہم رسولا۔ یتھ قومس سوزُن یِموٕے اندرٕ پننہِ طرفہٕ اکھ رسول علیہ الصلوۃ والسلام۔ یہِ چھُ ربیع الاول۔ یتھ قومس سوزُن یِموٕے اندرٕ، یِموٕے انسانو اندرٕ۔ کیازِ اگر ملائکو اندرٕ رسول آسہِ ہے، ملائکۃ المقربینن نہ چھُ کھیوٚن، نہ چھُ چیوٚن، نہ چھُ کماوُن، نہ چھُ خرچاوُن، نہ چھِ خاندارنہِ، نہ چھِ عیال، نہ چھِ ہمساے، نہ چھِ رشتہٕ دار، کٕہٕنۍ معاملہٕ نہٕ۔ یِمو ساروٕے چیٖزو نِش منزہ تہٕ مبرہ تھٲومٕتۍ رب العالمین۔ مگر أسۍ انسانن چھِ یِم سٲری معاملات، کماوُن عیالس خٲطرٕ، کھیوٚن چیوٚن، زندٕ روزنہٕ خٲطرٕ کوٗشش، محنت، مشقت، مختلف چیٖزو لحاظ أکِس انسانس ضروٗریات، یِمن ہُنٛد مطالبہٕ۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ دعا کران، ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتک ویعلمہم الکتاب والحکمہ۔ وٕچھ حضرت ابراہیمن کیٛاہ کوٚر دعا رسول اکرم صلی اللہ علیہ وسلمس متعلق۔ رب العالمینا، ییٚمہِ قوم کٮ۪ن لوٗکن سوز یِموٕے اندرٕ یِہنٛدِ خٲطرٕ پننہِ طرفہٕ رسول علیہ الصلوۃ والسلام۔ یتلو علیہم آیاتک، یُس یِمن چٲنۍ آیاتِ کریمہ بوزنایہِ، یِمن آیاتِ کریمہن ہُنٛد پیغام، یِہٕنٛز نصیحت، یُس یِمن چانہِ طرفہٕ چٲنۍ آیات ہیٚچھنایہِ۔ یہِ گٔے اکھ کٲم، یُس یِمن چٲنۍ آیات ہیٚچھنایہِ، چانہِ نِشٲنی واضح کرِ، یِمن آیاتِ کریمہن ہٕنٛز تلاوت کرِ۔ یتلو علیہم آیاتک ویعلمہم الکتاب والحکمہ، یُس یِمن چانہِ کتابہِ ہُنٛد علم تہٕ حکمت ہیٚچھنایہِ۔ اکھ ہیٚچھنایکھ آیات، یِمن پرِ چٲنۍ آیات۔ دوٚیِم ہیٚچھنایکھ ویعلمہم الکتاب، امہِ پتہٕ دِیکھ امہِ کتابہِ ہُنٛد علم تہٕ حکمت۔ ترٛیٚیِم چیٖز، بڑٕ اہم نۄقطہٕ، ویزکیہم۔ رب العالمینا، ییٚمہِ قوم کٮ۪ن لوٗکن سوز یِموٕے اندرٕ رسول، ویزکیہم، یُس یِمن کردار سٲزی کرِ، یُس یِمن تزکیہ کرِ، یُس یِمن چانہِ عذابُک خوف تہٕ بیٖم دِیہِ۔ ویزکیہم انک انت العزیز الحکیم۔ رب العالمین، بے شک چھُکھ ژٕ غٲلب، طاقتہٕ وول، حکمت وول، بزرگی، دانٲیی وول۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، انا دعوت ابراہیم، میانیو امتیو، بہٕ چھُسو حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا۔ اور بیٚیہِ کہِ طرفہٕ چھُ رب فرماوان، یہِ چھُ کائنات کٮ۪ن مومنن، مسلمانن منت، اذ بعث فیہم رسولا، کہِ مےٚ کوٚر یِموٕے اندرٕ یِہنٛدِ خٲطرٕ اکھ رہبر تہٕ اکھ وتہٕ ہاوُک مبعوث محمد رسول اللہ۔ نسبتی طور اوس اعلیٰ حسب و نسبُک مٲلِک رسول اکرم صلی اللہ علیہ وسلم۔ اعلیٰ حسب و نسبٕکۍ مٲلِک ٲسۍ رسول اکرم صلی اللہ علیہ وسلم۔ اکھ مشہوٗر حدیث مبارک اختصاراً دِمہٕ بہٕ تۄہہِ اشارٕ۔ فرمووُکھ، ان اللہ اصطفى کنانة من ولد اسماعیل۔ اللہ رب العالمینن چُنۍ اولاد اسماعیل علیہ الصلوۃ والسلام اندرٕ کنانہٕ وٲلۍ۔ پتہٕ کوٚرُن واصطفى قریشا من کنانة۔ امہِ کنانہٕ اندرٕ چُنُن قریش، تھوٚد خاندان۔ قریشو اندرٕ فرمون، واصطفى قریشا بنی ہاشم۔ یِمو قریشو اندرٕ ژورُن بنی ہاشم، بنی ہاشمو اندرٕ، واصطفانی من بنی ہاشم، اور بنی ہاشم اندرٕ ژورُن ییٚمہِ کائنات خٲطرٕ ٲخری رسول محمد رسول اللہ۔ نسبتی اعتبار تہِ اوس اعلیٰ حسب و نسبُک مالک محمد رسول اللہ۔ اور سانہِ خٲطرٕ اللہ رب العالمین فرماوان، تُہنٛدِ خٲطرٕ چھُ یہِ احسان۔ اللہ تعالیٰ ہن دیُتُے صحت، اتٮ۪تھ ووٚن نہٕ مےٚ کوٚر مےٚ احسان۔ اللہ تعالیٰ ہن کٔرٕے دُنیٲیی اعتبار آسوٗدٕ حٲلی عطا، اولادن ہٕنٛز نعمت، مٲلی آسوٗدٕ حٲلی، مگر اتٮ۪تھ ووٚن نہٕ مےٚ کوٚر مےٚ احسان۔ مگر ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد تذکر یتھ کائناتس بووُن، سۭتۍ ووٚنُن کائنات کٮ۪ن انسانو، مسلمانو، مومنو، حٮ۪س کٔرزیو، یس ذاتِ مبارک مبعوث کٔر پنُن آخری پیغمبر بنٲیِتھ ربِ کائناتن محمد رسول اللہ۔ اتھ فرمو ربِ کائناتن، لقد من اللہ، یہِ چھُ میانہِ طرفہٕ منت، لہذا حٮ۪س کٔرزیو۔ أمِس ذاتِ مبارکہ سٕنٛدٮ۪ن معاملاتن اندر روٗزیو بڑٕ حساس۔ کیازِ مشہوٗر آیتِ کریمہ چھُ، فرمووُکھ، ما آتاکم من رسول فخذوہ، یہِ رسول علیہ الصلوۃ والسلام تۄہہِ دیٖوٕ تہِ رٔٹزیو۔ وما نہاکم عنہ فانتہوا، ییٚمہِ نِش منع کرنیو، تمہِ نِش روٗزیو باز۔ یہِ میون رسول علیہ الصلوۃ والسلام تۄہہِ دیٖوٕ، تِم کیٛاہ دِن؟ تِمو فرمو، ما ینطق عن الہوی۔ رب العالمین أمِس پیغمبر کریم صلی اللہ علیہ وسلمس متعلق فرماوان، یہِ چھُنہٕ پننہِ نفسہٕ، پننِس اُمتس کانٛہہ چیٖز یورٕ مانناونہٕ خٲطرٕ مجبوٗر کران۔ یہِ چھُنہٕ شریعتس متعلق، احکاماتن متعلق پننہِ زبٲنۍ، پننہِ منہٕ، پننہِ دٮ۪ماغہٕ کانٛہہ فٲصلہٕ صٲدِر کرنٕچ کوٗشش کران۔ ما ینطق عن الہوی ان ہو الا وحی یوحی۔ یہِ چھُ تی باوان کائناتس۔ یہِ چھُ تمے چیٖزٕچ تعلیٖم دِوان پننِس اُمتس، یہِ کیٛاہ سا نٲزِل وحی ہٕنٛدِس صوٗرتس اندر کرِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ پیغام ربیع الاول کیٛاہ چھُ اَسہِ؟ سانہِ خٲطرٕ چھِ مُسلمانن ہُنٛد یُس کلمہٕ چھُ نا، یہِ کلمے چھُ اَسہِ ییٚمہِ ربیع الاولُک پیغام ہیٚچھناوان۔ مُسلمانن ہُنٛد کلمہٕ کیٛاہ چھُ؟ لا الہ الا اللہ محمد رسول اللہ۔ لا الہ الا اللہ، یہِ چھُ توحید۔ یہِ چھُ کائناتُک عظیم المرتبت کلمہٕ۔ اتھ چھُ بعض احادیث مبارکن روایتن اندر آمُت، افضل الذکر لا الہ الا اللہ۔ یہِ چھُ عظیم ذکر، یہِ چھُ عظیم کلمہٕ کہِ کانٛہہ چھُنہٕ عباداتن ہُنٛد حقدار۔ کٲنٛسہِ ہٮ۪کو نہٕ الہ ؤنِتھ، معبوٗد ؤنِتھ یتھ کائناتس اندر سوائے حضرت اللہ۔ سُے چھُ سون مالک و مختار۔ علماء کرام فرماوان، دپان، ییٚمۍ انسانن لا الہ الا اللہ پوٚر، امہِ پتہٕ یُس یِنہٕ وول دوٚیِم کلمہٕ چھُ، سُہ گوٚو محمد رسول اللہ۔ ییٚمۍ انسانن لا الہ الا اللہ پوٚر، توحید مونُن، اللہ تعالیٰ سُنٛد کُنیر مونُن، اللہ تعالیٰ سٕنٛز یکتٲیی اپناوُن، مگر مونُن نہٕ امیُک دوٚیِم کلمہٕ محمد رسول اللہ، مانُن کیٛاہ گوٚو؟ مانُن کیٛاہ گوٚو؟ ٹایم چھُنہ تیزی سان چلان، تمہیٖدی کلماتٕے چھِ تہٕ وقت مۄکلیو خطبُک۔ مانُن کیٛاہ گوٚو؟ وٕچھ حظ، مانُن ما گوٚو یہِ أسۍ کرو تِم چیٖز رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکہس کُن منسوب، ییٚمہِ سۭتۍ زن أسۍ پننِس دِلس ٹھنڈک پیٚیہِ تہٕ خۄش گژھو؟ یہِ ما گوٚو مانُن؟ بلکہِ یہِ پیغمبر چھُے ژےٚ مانُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ یہِ ماننُک حُکم ژےٚ کوٚرُے ذاتِ پاکہِ حضرت اللہ۔ یہِ پیغمبر مانہون، مگر مانہون کِتھ پٲٹھۍ؟ اللہ تعالیٰ فرماوان، "قل ان کنتم تحبون اللہ فاتبعونی۔" یا رسول اللہ صلی اللہ علیہ وسلم، پر حظ پننِس اُمتس واز۔ فرماوُکھ، رب چھُ فرماوان، "ان کنتم تحبون اللہ"، اگر تُہۍ اللہ تعالیٰ ہس سۭتۍ محبتٕکۍ دعوے دار چھِو، بلا لحاظ مسلک و جماعت، ما چھُ مسلکی واز۔ مومنو، مسلمانو، اگر تُہۍ امہِ چیٖزُک دعویٰ چھِو کران کہِ اسہِ چھُ محبوب ذات ذوالجلال حضرت اللہ، اسہِ چھُ رب ٹوٹھ، رب کیٛاہ چھُ فرماوان؟ رب ٹوٹھ آسنہٕ خٲطرٕ چھُ مانُن تۄہہِ یہِ نبی صلی اللہ علیہ۔ تی گوٚو لا الہ الا اللہ کِس کلمس پتہٕ چھُ دوٚیِم جُز امہِ کلمہ مبارکُک، سُہ گوٚو محمد رسول اللہ۔ ژےٚ چھُے توحیٖد اپناوُن، نظرِ تل تھٲیزٮ۪ن محمد رسول اللہ۔ ژےٚ چھے نماز پرٕنۍ، نظرِ تل تھٲیزٮ۪ن محمد رسول اللہ۔ ژےٚ چھے زکوٰۃ دِنۍ، ژےٚ چھُے ماہ رمضانُک روزٕ در روزُن، صیام درُن، نظرِ تل تھٲیزٮ۪ن محمد رسول اللہ۔ ژےٚ چھُے حج بیت اللہ کرُن، کِتھ پٲٹھۍ کرکھ؟ نظرِ تل تھٲیزٮ۪ن رسول اکرم صلی اللہ علیہ۔ اختصاراً، زندگی ہٕنٛدِس ہر معاملس اندر، چاہے زندگی اندر خوشی خٲر آسیا، چاہے چانہِ زندگی اندر شر، تکلیف، مشکلات آسنا، ہر أکِس معاملس اندر چھُ مطالبہٕ محمد رسول اللہ۔ یہِ چھُ پیغام ربیع الاول۔ نبی مٲنۍ ہُن، مگر مٲنۍ ہُن کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ ژےٚ گژھی خۄش، یِتھ پٲٹھۍ مےٚ گژھِ خۄش۔ نہ، یہِ نبی مانُن چھُ اَسہِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ مطالبہٕ چھُ کران ذاتِ ذوالجلال حضرت اللہ۔ مگر کائناتس اندر ییٚلہِ وٕچھو نا، یِتھ پٲٹھۍ نبی ماننس پٮ۪ٹھ چھُنہٕ اَسہِ مزٕ لگان کینٛہہ۔ کیازِ ییٚلہِ أسۍ نبی مانہون رۄب سٕنٛدِ حُکمہٕ اعتبار، تیٚلہِ کتہِ آسو أسۍ شرک کرن وٲلۍ؟ تیٚلہِ کتہِ دِمو أسۍ أمۍ سٕے نبیَس ناد استغاثہ خٲطرٕ؟ نمازِ اندر پران ایاک نعبد و ایاک نستعین۔ نمازِ ہٕنٛز سلام پھِرِتھ نبیَس آلو، ؤلیَس آلو، بُزرگس آلو، پیٖرس آلو، تیا ریٚشہٕ مٲلِس آلو، فلٲنۍ فلٲنۍ بُزرگن آلو۔ ییٚلہِ أسۍ یہِ نبی مانہون رۄب سٕنٛدۍ پٲٹھۍ، تیٚلہِ کتہِ کرو أسۍ بدعت نبی سٕنٛدِس ناوس پٮ۪ٹھ؟ تی حض؟ ییٚلہِ أسۍ یہِ نبی مانہون تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ ماننُک مطالبہٕ کوٚر رب العالمیٖنن، تیٚلہِ فرمو رسول اکرمن صلی اللہ علیہ وسلم، فرموکھ، "ترکت فیکم امرین"، میانیو اُمتیو، مےٚ ترٲے تۄہہِ کُن زٕ چیٖز، زٕ حُکم، زٕ امر، امرین، صیغہ تثنیہ۔ مےٚ ترٲے تۄہہِ کُن زٕ حُکم۔ بیٚکِس رِوایتس اندر فرمووُکھ، "ترکت فیکم شیئین"۔ دوٚیو حُکمو پتہٕ ووٚنُکھ، مےٚ ترٲے تۄہہِ کُن زٕ چیٖز۔ "ترکت فیکم الثقلین"۔ بیٛاکھ رِوایت فرمووُکھ، میانیو اُمتیو، مےٚ ترٲے تۄہہِ کُن زٕ وزندار چیٖز۔ أکِس رِوایتس اندر چھِ آمٕتۍ کلمات، "احدہما کتاب اللہ"۔ یِمو دۄیو چیٖزو اندرٕ چھُ اکھ چیٖز، سُہ گوٚو اللہ تعالیٰ سُنٛد فرمان، سُہ گوٚو کتاب اللہ، رۄب سٕنٛز کتاب، ہو حبل اللہ۔ میانیو اُمتیو، مُسلمانو، یاد تھٲیزیو، یِہوٚے چھو رۄب سٕنٛز رز۔ أسۍ چھِنا پران، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا"۔ مومنو، مُسلمانو، یک جُٹ گٔژھِتھ گٔژھِو جمع اللہ تعالیٰ سٕنٛزِ رزِ مضبوٗطی سان تھپھ کرنہٕ خٲطرٕ۔ بیٚیہِ مہٕ گٔژھِو تفرق بٲزی ہٕنٛدۍ شِکار۔ صفن اندر اگر وُسعت چھِ، برونٛہہ برونٛہہ پکو۔ یپٲرۍ چھِ تھوڑا وُسعت، یہِ وُسعت کرو برابر تاکہِ پٔتمٮ۪ن مُسلمانن میلہِ جاے۔ اگر نہٕ جاے تہِ، تیٚلہِ چھِ ہیٚرِ کنہِ اَسہِ الحمدللہ جگہ کٲفی۔ پریشان گژھنٕچ چھَنہٕ ضروٗرت۔ فرمووُکھ، میانیو اُمتیو، مےٚ ترٲے تۄہہِ کُن زٕ چیٖز۔ وٕچھ، کیٛاہ دین چھُ ربیع الاولٕچ، مگر اَسہِ کیٛاہ سمجھ؟ اَسہِ اوس تہِ سمجھُن، یہِ سمجھ ربیع الاولہٕ کِس پیغامس حضرت ابا بکر صدیقن رضی اللہ تعالیٰ عنہ۔ مگر أسۍ کیٛاہ سمجھان، مُسلمانو، نوجوانو، بُزرگو، ماجو، ہمشیرو، أسۍ کیٛاہ سمجھان؟ اَسہِ اوس ربیع الاولُک پیغام تہِ سمجھُن، یہِ سمجھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مگر اَسہِ کیٛاہ سمجھ؟ اَسہِ چھُ یَتھ رٮ۪تَس روزان نبی یاد، آے کَتھا تہٕ گٔے کَتھا۔ وٕچھ حض، یہِ ما چھُ رٮ۪تَس نبی یاد تھاونُک پیغام؟ یہِ نبی چھُے ژےٚ زندگی ہٕنٛدِس ہر معاملَس اندر یاد تھاوُن۔ یہِ چھُے ربیع الاولُک مُطالبہٕ۔ ژےٚ چھُے گَرَس اندر خانٛدر، اَمہِ ساتہٕ تھٲیزٮ۪ن یہِ نبی یاد۔ ژےٚ چھے وراثت بٲگراوٕنۍ، اَمہِ ساتہٕ تھٲیزٮ۪ن یہِ نبی یاد۔ ژےٚ چھُے پننٮ۪ن اولادن درمیان انصاف کرُن، کورِ تہٕ لڑکہٕ ٲسِتھ، امہِ ساتہٕ تھٲیزٮ۪ن یہِ نبی یاد۔ ژےٚ چھُے ہمسایس سۭتۍ معاملات، امہِ ساتہٕ تھٲیزٮ۪ن یاد محمد رسول اللہ۔ یِمو فرمو، مےٚ کوٚر جبریل علیہ الصلوۃ والسلامو ہمسایس متعلق تیوٗت تاکید أمۍ سٕنٛدٮ۪ن حقوٗقن ہُنٛد، مےٚ گوٚو خدشہٕ کہِ جبریل علیہ الصلوۃ والسلام گوٚژھ نہٕ یہِ وَنُن کہِ ہمسایہِ ہسا چھُ یہِ وراثتُک حقدار بنوومُت ذاتِ پاکہِ حضرت اللہ۔ یہِ چھِ خاندارنہِ ہٕنٛدۍ معاملات، نظرِ تل تھٲیزٮ۪ن۔ کیُتھ اوس پننٮ۪ن خاندارنٮ۪ن سۭتۍ محمد رسول اللہ؟ ژےٚ چھُے لین دین، کاربار، تجارت، ہیوٚن کٕنُن، معاملات، نظرِ تل تھٲیزٮ۪ن محمد رسول اللہ۔ فرمووُکھ، مےٚ ترٛٲومو زٕ چیٖز تۄہہِ کُن۔ تَمہِ منٛز چھُ اکھ چیٖز، احدہما کتاب اللہ، اکھ چیٖز چھُ تتھ منٛز اللہ تعالیٰ سٕنٛز کتاب، ہو حبل اللہ۔ یاد تھٲیزیو میانیو اُمتیو، یِہوٚے چھو رۄب سٕنٛز رز۔ فمن تبعه كان على الهدى ومن تركه كان على الضلالة۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، یُس تتھ کلامِ مبارکہس اتباع کرِ، فمن تبعه، ییٚمۍ اتھ کلامِ مبارکہس، رۄب سٕنٛدِس فرمانس، اتھ وحی ہٕنٛدِس نظامس ییٚمۍ انسانن تابعدٲری کٔر، كان على الهدى، سُہ چھُ ہدایتس پٮ۪ٹھ، سُہ چھُ ہدایت یافتہٕ۔ یہِ چھِ زبٲنِ مبارک محمد رسول اللہ۔ یُس انسان اتھ کلامِ مبارکہس اتباع کرن وول بنیو، پننہِ زندگی ہٕنٛدِس ہر معاملس اندر اپناون وول بنیو، عملاون وول بنیو، كان على الهدى۔ ؤنۍ تن دُنیا تٔمِس، یِم گٔے ڈٔلمٕتۍ، یِم گٔے گمراہ، یِم گٔے منکر۔ دُنیاہُک ونُن کرِ نہٕ کِہیٖنۍ، کیازِ یورٕ چھِ ضمانت از زبانِ درفشانِ محمد رسول اللہ۔ فمن تبعه كان على الهدى۔ ییٚمۍ اتھ کلامِ مبارکہس، کیازِ یہِ کلامِ مبارک چھُ تیٚلہِ آمُت، ییٚلہِ کائناتس رب العالمینن اوٚن محمد رسول اللہ۔ ومن تركه كان على الضلالة۔ ییٚمۍ یہِ اللہ تعالیٰ سُنٛد فرمان، رۄب سُنٛد کلام، اللہ تعالیٰ سٕنٛدۍ احکامات ترک کٔرۍ، رول آوُٹ کٔرۍ زندگی اندر، من چاہے زندگی گُزٲرٕن، ییٚمہِ ساتہٕ یہِ خۄش گوٚوُس تہِ کوٚرُن، موننُے نہٕ تِم گایڈنس، تِم تعلیٖمِ مبارک یِم نٲزِل کٔرۍ آسمان پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ ومن تركه كان على الضلالة۔ ییٚمۍ یہِ ترک کوٚر پننہِ زندگی اندر، تٔمِس یہِ ناو آسہِ تہٕ تہِ آسہِ، تٔمِس یہِ نسب آسہِ تہٕ تہِ آسہِ، تٔمِس یہِ ذات آسہِ تہٕ تہِ آسہِ۔ ومن تركه كان على الضلالة۔ ییٚمۍ یہِ کلامِ مبارک، ییٚمۍ یِم احکامات ترک کٔرۍ، سُہ چھُ گمرٲہی اندر، ضلالتس اندر۔ یہِ چھُ پیغامِ ربیع الاول۔ فرمووُکھ، ترکت فیکم امرین، میانیو اُمتیو، بہٕ آسیو تۄہہِ کُن زٕ حُکُم ہٮ۪تھ، لن تضلوا۔ وٕچھ ضمانت کیٛاہ چھِ، وٕچھ بشارت کیٛاہ چھِ، وٕچھ رسول اکرم صلی اللہ علیہ وسلم سُنٛد ضابطہٕ کیٛاہ چھُ یتھ کائناتس۔ فرمووُکھ، ترکت فیکم امرین، مےٚ ترٛٲومو تۄہہِ کُن زٕ حُکُم، لن تضلوا۔ گۄڈٕ بوٗزیو امِچ افادیت تہٕ اہمیت۔ میانیو اُمتیو، ذلیل نہ گٔژھِو نہٕ۔ میانیو اُمتیو، خجل خوار تہٕ رسوا نہ گٔژھِو نہٕ کائناتس اندر، بلا لحاظ مسلک و ملت، مسلک و جماعت۔ مسلمانو، یِمن دۄن حُکمن ہٕنٛز تابعدٲری کرنس اندر فٲیدٕ۔ وۄنۍ ووٚنکھُے نہٕ یِمن دۄن حُکمن ہٕنٛز کیٛاہ چھِ اہمیت تہٕ افٲدیت۔ گۄڈٕ فرماوان، لن تضلوا، گمراہ گٔژھِو نہٕ، ذلیل گٔژھِو نہٕ، خجل خوار گٔژھِو نہٕ، لتہٕ مۄنڈ گٔژھِو نہٕ مسلمانو کائناتس اندر۔ ما ان تمسکتم بہما کتاب اللہ و سنتی۔ ییٚلہِ مضبوٗطی سان یِمن دۄن میانٮ۪ن حُکمن، ییٚلہِ مضبوٗطی سان یِمن دۄن چیٖزن تھپھ روٗزِو کٔرِتھ، یِمو دۄیو چیٖزو اندرٕ چھُو گۄڈٕنیُک چیٖز کتاب اللہ، اللہ تعالیٰ سُنٛد فرمان، رۄب سٕنٛز کتاب۔ دوٚیِم فرمو رسول اکرمن صلی اللہ علیہ وسلم ہن سنتی۔ دوٚیِم چھُ میون سُنت، دوٚیِم گوٚو میون طریٖقہٕ۔ ییٚلہِ یِمن دۄن چیٖزن ہٕنٛز تابعدٲری، اتباع کٔرِو، ییٚلہِ یِم زٕ چیٖز پننٮ۪ن زندگین اندر اپنٲیِو، عملٲیِو، پھٔہلٲیِو، وعدٕ کیٛاہ چھُو؟ لن تضلوا، ذلیل گٔژھِو نہٕ، گمراہ گٔژھِو نہٕ، لتہٕ مۄنڈ گٔژھِو نہٕ کائناتس اندر۔ اللہ تعالیٰ رٔچھِن، رسوٲیی گژھِو نہٕ کائناتس اندر۔ یہِ چھُ پیغامِ ربیع الاول۔ یہِ چھُ ربیع الاولن دین دِژمٕژ کائناتس۔ رب العالمینن ییٚلہِ مبعوث کوٚر یتھ رٮ۪تس اندر محمد رسول اللہ، مگر اسہِ روٚٹ بدل چیٖز۔ پتہٕ چھِ میٖڈیاہس پٮ۪ٹھ لُکھ کران لیکہٕ، لہذا چھُ احتیاطن، تُہۍ سمجھِو انشاءاللہ۔ اسہِ اوس تِتھ پٲٹھۍ رٹُن یہِ رسول اکرم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ یہِ روٚٹ صحابو۔ کیازِ تِم ٲسۍ زندگی ہٕنٛدِس ہر قۭمتس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز کتھ مانن وٲلۍ۔ بیٚیہِ یُس اعتقاد أمِس پیغمبرس متعلق اُمت مسلمہس، مسلمانن آسُن گژھِ، سُہ گژھِ آسُن صحابن ہٕنٛدِس اعتقادس موٲفِق۔ پنُن اعتقاد ما گڑو أسۍ؟ حضرت بلال رضی اللہ تعالیٰ عنہ آو، صحیح حدیث مبارکس اندر چھُ، اکہِ دۄہ آو رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، مگر چشمن اندر اوٚش ہٮ۪تھ۔ کٲشِر پٲٹھۍ گوٚو وَدان وَدان آو حضرت بلال رضی اللہ تعالیٰ۔ فرموہس، ما یبکیک، اے میانہِ یارا، اے بلال رضی اللہ عنہ، ژٕ کیازِ ودان؟ دوٚپُن، موج حض چھم بے ہدایت یا رسول اللہ، موج حض چھم بے ہدایت، ماجہِ نہ حض چھُم نہٕ ہدایت۔ وٕچھ اولاد، ژٕ تہٕ بہٕ گٔیَس زا، اگرے اسہِ مول دیٖنہٕ نِش دوٗریومُت یا توحیٖد نِش دوٗر، یا تٔمۍ سٕنٛدِس علمس نہٕ اندر نہٕ آمُت یہِ توحیٖد، تٔمِس نہٕ وننَے آمُت، ژٕ تہٕ بہٕ گٔیا زا اللہ تعالیٰ سٕنٛدِس دربارس اندر، پتہٕ ہور اسہِ اوٚش پننٮ۪ن اہلِ خانہن، پننٮ۪ن اولادن، پننٮ۪ن رشتہٕ دارن ہٕنٛدِ ہدایتہِ خٲطرٕ ووٚدا اسہِ زا؟ اسہِ تٔج لڑایہِ کرنہِ۔ مٲلِس نالس تھپھ تہٕ ژھٕنیُن نٮ۪بر، یہِ چھُ مُشرِک، تی یا؟ دوٚپنس، مےٚ نہ حض چھنہٕ ماجہِ ہدایت یا رسول اللہ۔ وۄنۍ حض اوس سہلٕے، تٔمِس چھُنہٕ ہدایت، سۄ ٲس نہٕ مانان، مگر از حض کٔر تٔمۍ گُستٲخی۔ از حض کٔر تٔمۍ تُہنٛدِس ذاتِ مُبارکہس خٲطرٕ غلط زبان استعمال۔ وٕچھ صحابیس کیٛاہ چھُ غٲرت۔ کِہیٖنۍ چلیوس نہٕ، وۄنۍ آو ودان ودان در خدمتِ محمد رسول اللہ۔ از حض درٛاے تٔمۍ سٕنٛدِ زبانہِ نازیبا الفاظ تُہنٛدِس شانِ اقدسس خلاف یا رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ چھُ کائناتُک پیغمبر رسول اکرم صلی اللہ علیہ وسلم صبرُک مجسمہ، صبرُک مجسمہ۔ اللہ تعالیٰ رٔچھِن بے ادبی نہٕ، اللہ تعالیٰ رٔچھِن تیزر نہٕ۔ دپان چھُس، گوٚبرا، وۄنۍ کیٛاہ چھُکھ یژھان؟ وٕچھ کیٛاہ چھُ پیغمبر مانُن۔ یِتھ پٲٹھۍ رۄبن ماننُک مُطالبہٕ کوٚرُے، یِتھ پٲٹھۍ صحابو یہِ پیغمبر مون، ییٚلہِ أسۍ یِتھ پٲٹھۍ یہِ پیغمبر مانہون، ضروٗر چاونایہِ أسۍ پگاہ پننہِ دستِ مُبارکہٕ حوضِ کوثرٕچ ترٛیش محمد رسول اللہ۔ حضرت بلال رضی اللہ تعالیٰ عنہن ووٚن نہٕ رسول اکرم صلی اللہ علیہ وسلمس، نہ حض، میانہِ ماجہِ کر ہدایت۔ کیازِ ہدایت کرن واجِنۍ ذات چھِ ذاتِ پاکہِ حضرت اللہ۔ حضرت بلال رضی اللہ عنہ اوس ونان، وۄنۍ کیٛاہ چھُکھ یژھان؟ فرمون، فادع اللہ ان یہدی۔ اے میانہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض چھُس ونان، میانہِ ماجہِ ہٕنٛدِ ہدایتہٕ خٲطرٕ کٔرۍتو دعا پیش پروردگار۔ میانہِ ماجہِ ہٕنٛدِ خٲطرٕ کٔرۍتو دعا، کیازِ تُہنٛدِس دعاہس چھِ اجابت تھٲومٕژ ذاتِ ذوالجلالِ حضرت اللہ۔ یہِ گوٚو پیغمبر مانُن۔ أسۍ چھِ پیغمبر سٕنٛدِس شانس اندر مبالغہ آرٲیی کران، پتہٕ چھِ پننِس پانس یہِ احساس دِوان کہِ أسۍ چھِ محبت کران رسول اکرمس سۭتۍ صلی اللہ علیہ۔ ٲخری کلمہٕ چھُ ییٚمہِ خطبُک، فرمووُکھ، میانیو اُمتیو، بہٕ ہسا پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ انی فرطتکم علی الحوض، بہٕ چھُسو پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ کیازِ مےٚ چھُ اللہ تعالیٰ ہن یہِ اعزاز دیُتمُت، انا اعطیناک الکوثر۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض کوٚر مےٚ ژےٚ حوضِ کوثر عطا۔ پگاہ کائنات کٮ۪ن تمام انسانن یِمن جنتس دٲخل گژھُن آسہِ، تِمن چھُ گۄڈٕ لازم، تِمن گژھِ پننہِ دستِ مُبارکہٕ امہِ حوضِ کوثرُک تریشہِ پیالہٕ چاوُن محمد رسول اللہ۔ فرماوان، جماعتھا جماعتھا آسہِ یِوان، تِم آسن رٹان اتٮ۪تھ حوضِ کوثرُک تریشہِ دام، امہِ پتہٕ آسن نیران۔ فرمووُکھ، امہِ پتہٕ یی اکھ جماعت، بہٕ پرٛزناوکھ یِم۔ کِتھ پٲٹھۍ پرٛزناوکھ؟ فرمووُکھ، بہٕ پرٛزناوَن پنٕنۍ اُمت قیامت کہِ دۄہ میدانِ محشرس اندر۔ یِہِنٛدۍ اعضایہِ وضو آسن چمکان۔ یِم تُہۍ وضوہس اندر تان چھلان چھِو، نرِ چھِو چھلان، بُتھ چھِو چھلان، کھۄر چھِو چھلان، یِم اعضایہِ وضو آسنو پگاہ نپ نپ کران، برٛزلان۔ فرمووُکھ، بہٕ پرٛزناوکھ یِم۔ یِمن پرٛزنایہِ رسول اکرم صلی اللہ علیہ۔ گوٚو، یِمو آسن نٮ۪مازٕ پجمژ دُنیاہس اندر، یِمو آسن وضو کٔرمٕتۍ دُنیاہس اندر۔ وارٕ سمجھزیو، حکمِ کفر لگاونہٕ بغٲر ییٚلہِ نہٕ أسۍ از سمجھو، پتہٕ کُس یی سمجھاو؟ فرماوان، یِمن تہٕ مےٚ درمیان یی پردٕ حائل۔ بہٕ کرٕ رب العالمینس عرض، بہٕ دپس، رۄبا، یِمے چھِ میٲنۍ اُمتی، بہٕ چھُسکھ یِم پہچانان، یِمن تہٕ مےٚ درمیان کیازِ آیہِ درار، یِم کیازِ آیہِ مےٚ نِش دوٗر کرنہٕ؟ رب العالمین فرمایم، انک لا تعلم، یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ نہ حض چھُے معلوم، ییٚلہِ تۄہہِ تُہنٛز ذاتِ مبارک دُنیا اندرٕ درٛاے، تمہِ پتہٕ کیٛاہ کوٚر یِمو تُہنٛدِس أنمٕتِس دیٖنس سۭتۍ؟ تمہِ پتہٕ کتھ کتھ چیٖزس بنوو یِمو محبت؟ تمہِ پتہٕ کُس کُس چیٖز کوٚر یِمو محبتس اندر دٲخل؟ انک لا تعلم ما احدثوا بعدک۔ یا بیٚکِس رِوایتس اندر، انک لا تدری ما احدثوا بعدک۔ تۄہہِ نہ حض چھُو نہٕ معلوم تُہنٛدِ نیرنہٕ پتہٕ کُس حال کوٚر یِمو تُہنٛدِس پیغامس سۭتۍ، تُہنٛدٮ۪ن فرامینِ مبارکہن سۭتۍ۔ ربیع الاولُک پیغام چھُ، قل ان کنتم تحبون اللہ۔ اگر تُہۍ رۄبس سۭتۍ محبتُک دعویٰ چھِو کران، رۄب چھُ فرماوان، تمِچ کہوٹ تہٕ دلیل چھِو فاتبعونی۔ تابع دٲری، فرمان بردٲری، زندگی ہٕنٛدِس ہر معاملس اندر پٔکِو پتہٕ پتہٕ محمد رسول اللہ۔ رب العالمین دِیِن اَسہِ یِژھٕے تابع دٲری کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔